آداب، سبھی دیکھنے والوں کا کورونا وائرس سے مقابلہ کے ایک اور شمارے میں خیر مقدم اور استقبال۔ ناظرین، مقابلہ جاری ہے، جنگ بہت کڑی ہے، بڑی مشکل ہے، لیکن ہم بھی بہت ہمت سے اور حوصلے سے اس وبا، اس جنگ میں اب لڑائی اس کے ساتھ کر رہے ہیں۔ اور انشاءاللہ ہمیں امید ہے کہ اگر ہم گائیڈ لائنز کو فالو کریں گے، ایڈوائزریز کو فالو کریں گے اور ماہروں کی رائے پہ عمل کریں گے تو جلد از جلد ہمیں اس وبا سے چھٹکارا ملے گا۔ اور خدا نخواستہ اگر ہم خلاف ورزیاں کرنے لگیں تو ہم سب جانتے ہیں کہ نتیجہ کیا ہو سکتا ہے۔ تو فیصلہ ہمیں خود کرنا ہے کہ ہمیں کس سائیڈ رہنا ہے، کون سی ڈائریکشن پکڑنی ہے، کس سمت میں چلنا ہے۔ ناظرین، کہتے ہیں کہ ہر معاشرے میں کچھ ایسے طبقے بھی ہوتے ہیں، کچھ ایسے طبقہ جات ہوتے ہیں جو ضرورت مند ہوتے ہیں، جو مستحق ہوتے ہیں، جن کی ضرورتوں کا خیال رکھنا، جن کی حاجات کا خیال رکھنا اس معاشرے میں رہنے والے لوگوں کی ذمہ داری ہوتی ہے۔ اور ہمارے معاشرے کی بات کریں تو ہمارے معاشرے کی بنیاد ہی ایثار پہ ہے، شفقت پہ ہے، ہمدردی پہ ہے۔ تو یہ ہمارا معاشرہ تو ایسے لوگوں کے لیے دارالامان ہے۔ اور کہتے ہیں کہ حضور صلی اللہ علیہ وسلم نے فرمایا کہ اللہ کے نزدیک ایسے لوگ جو ضرورت مندوں کی ضرورتوں کا خیال رکھیں گے اور ناداروں کی حاجات کو روا کریں گے تو وہ اللہ کی بارگاہ میں، اللہ کے نزدیک ان کا مقام بہت ہی اعلیٰ ہے، بہت ہی بلند ہے۔ تو ایسا ہی کام کرنے والے، حالانکہ سرکاری سطح پہ، انتظامی سطح پہ بھی کوششیں ہو رہی ہیں کہ ایسے لوگوں کو آئیڈینٹیفائی کیا جائے، ان کی ضرورتوں کا خیال رکھا جائے، لیکن وہیں عوامی سطح پہ بھی کچھ لوگ یہ پہل کر رہے ہیں۔ خود انہوں نے یہ انیشیٹو لیا ہے کہ ہم ایسے لوگوں کو آئیڈینٹیفائی کریں گے اور ان کی مدد کریں گے، ان کی معاونت کریں گے، ان تک امداد پہنچائیں گے۔ آج ہم بات کریں گے پروگرام میں، جو ہمارے ساتھ مہمان تشریف فرما ہے وہ ہیں Islamic relief and research trust کے فاؤنڈر عبدالرشید ہانجورہ صاحب۔ السلام علیکم۔ وعلیکم السلام۔ تُہُنٛد استقبال تہٕ خیر مقدم یتھ پروگرامس منٛز۔ شُکریہ۔ رشید صٲب، اسہِ ؤنۍ تو زِ یُس تُہۍ یہِ ٹرسٹ، یُس تُہۍ یہِ NGO چلاوان چھِو، یہِ NGO کمہِ قٕسمٕچ کٲم چھِ کران؟ یہِ NGO کر کٔرٕو تۄہہِ، اَمِچ بُنیاد کر ترٲوٕو تۄہہِ تہٕ کر پٮ۪ٹھ ووتوٕ تۄہہِ یہِ نیک کٲم، یہِ رٕژ کٲم کران؟ وٕچھِو، تۄہہِ ووٚنوُ بِلکُل پانے کہِ یِم زَن سماجَس منٛز چھِ طبقہ جات، یعنی اَتھ منٛز چھِ مُختٔلِف طبقہٕ آسان، کینٛہہ چھِ غریٖب، کینٛہہ چھِ أمیٖر، کینٛہہ چھِ ضروٗرت منٛد۔ سارنٕے چھُنہٕ آسان ضروٗرت کینٛہہ، مگر واریاہَن چھِ ضروٗرت آسان واتنٕچ۔ صحیح۔ تہٕ یِم چیٖز مدِ نظر تھٲوِتھ، یُس زَن حساس طبقہٕ آسان چھُ سماجَس منٛز، تِمَن چھُ کُنہِ نَتہٕ کُنہِ جایہِ گژھان یہِ خیال کہِ یِہِنٛدِ خٲطرٕ کَرہو أسۍ کینٛہہ نَتہٕ کینٛہہ۔ بِلکُل صحیح۔ تہٕ یوٚتام زَن سانہِ ریاستُک تعلق چھُ، جموں کشمیٖرُک تعلق چھُ، اَتھ منٛز تہِ چھِ واریاہ NGO وَنہٕ نہٕ بہٕ اَتھ کینٛہہ، تِکیٛازِ NGO تہٕ والنٹری آرگنایزیشنَس منٛز چھِ واریاہ فرق۔ بِلکُل صحیح۔ بلکہِ والنٹری سیکٹرس منٛز کٲم کرن وٲلۍ واریاہ ادارٕ چھِ ییٚتہِ موجوٗد، یِم زن کٲم کران چھِ تہٕ یِمن ہٕنٛزن کٲم کرنٕچ واریاہ ضروٗرت تہِ چھےٚ تہٕ گُنجٲیِش تہِ چھےٚ۔ NGO کیٛازِ وَنہٕ نہٕ بہٕ؟ تِکیٛازِ NGO چھُ آسان at par with the government. Right. NGOs منٛز چھُ آسان برابر تِتھَے پٲٹھۍ سٹاف، یِتھ پٲٹھۍ گورمنٹ ڈپارٹمنٹس منٛز سٹاف چھُ آسان، تِمن چھُ آسان باضٲبطہٕ اصل سیلریز، تِمن چھُ آسان انفراسٹرکچر تہِ واریاہ اصل۔ سُہ چھُ، لہذا چھِ ہٮ۪کان أسۍ یِمن، یِم زَن ییٚتہِ کٔشیٖرِ منٛز خصوٗصی طور، رضاکارن تنظیٖم چھِ، یِم ییٚتہِ کٲم کران چھِ، یِمن چھُس نہٕ بہٕ NGO تَمہِ کِنۍ وَنان کینٛہہ، بلکہِ چھِ یِم رضاکارانہ طور والنٹری بُنیادن پٮ۪ٹھ کٲم کران۔ یعنی لوکل رِسورسِز یِم زَن آسان چھِ، یِم فنڈنگ چھِ آسان، سُہ چھِ یِم کریٹ کران، سُہ چھِ یِم رایز کران، سُہ چھِ یِم لُکن نِش موبلایز کران۔ تٔتھۍ پٮ۪ٹھ چھِ پَتہٕ یِم فی سبیل اللہ وَنو اَتھ أسۍ، یعنی خۄداے سٕنٛدِ رضا خٲطرٕ تہٕ لُکن ہٕنٛدِ بہبوٗدی خٲطرٕ برونٛہہ کُن یِوان، پَنٕنۍ کٲم اوٚکطرف ترٲیِتھ یہِ کٲم چلاوان۔ تہٕ أتھۍ مِشنَس تحت، أتھۍ جذبَس تحت چھُ اَسہِ تہِ اَکھ لۄکُٹ مۄکُٹ اَکھ اِدارٕ اَکھ 2000 منٛز یہِ قٲیِم کوٚرمُت، Islamic Relief and Research Trust Kashmir. ٹھیٖک۔ چوٗنٛکہِ تۄہہِ چھو پتہ کہِ ییٚمہِ ساتہٕ تہِ کانٛہہ اِدارٕ اَمہِ قٕسمُک قٲیِم چھُ آسان کَرُن، قونوٗنی لوازمات چھِ ضروٗری پوٗرٕ آسان کَرٕنۍ۔ فارمیلٹیٖز، لیٖگل لہذا چھِ یِم فارمیلٹیٖز پٮ۪وان پوٗرٕ کَرنہِ، اَتھ چھِ پٮ۪وان رجسٹریشن کَرٕنۍ، یِم زَن مُقٲمی قونوٗن آسان تَتھ تحت یا یِم زَن نیشنل لیولہِ پٮ۪ٹھ قونوٗن آسان تَتھ تحت، تہٕ تِم سٲری مراحل چھِ طے کٔرمٕتۍ تہٕ تَمہِ پَتہٕ چھُ یہِ وجوٗدَس منٛز آمُت یہِ اِدارٕ۔ تہٕ اَدٕ چھِ أسۍ ہٮ۪کان قونوٗنی اعتبارٕ تہِ بحیثیت لیٖگل اینٹِٹی وَنہٕ بہٕ اَتھ، تَمہِ حِسابہٕ چھِ پَتہٕ أسۍ بازرَس منٛز وَسان، لُکَن سۭتۍ کٲم کَران۔ بِلکُل۔ یہِ کٲم کِتھ پٲٹھۍ چھِ وۄنۍ کَران؟ یہِ چھِ حالانکہِ واریاہ ٹف کٲم، اَتھ منٛز چھِ واریاہ چیلنجز تہِ آسان برونٛہہ کُن، مگر یہِ کٲم انجام دِنہٕ خٲطرٕ چھُ اَکھ مِشن، اَکھ جذبہٕ پَتہٕ کَنہِ آسان أمِس نفرَس، ییٚمۍ یہِ قٲیِم چھُ آسان کوٚرمُت، یا یِمَن نفرَن، یِم اَتھ ٹیٖمَس منٛز شٲمِل چھِ آسان۔ تٔمِس چھُ اَکھ ژوٚک آسان، ژوٚک چھُکھ آسان، درد چھُکھ آسان۔ تِم چھِ سُہ درد چھُ، سُہ ژوٚک چھُنہٕ دِوان یِمَن بیٚہنہٕ کُنہِ جایہِ کینٛہہ، لہذا چھِ یِم دِن رات یوٗتاہ یِمَن پِلہِ وقت کٔڑِتھ یِم چھِ یِم کٲم کران۔ پتہٕ چھِ یِمن ضروٗری، تۄہہِ ییٚمہِ ساتہٕ سماجس منٛز چھِ تُہۍ تہِ روزان، بہٕ تہِ روزان، اَسہِ چھُ پانے تران فِکرِ سماجس منٛز کُس چھُ دِنہٕ وول، کُس چھُ رٹن وول، کُس چھُ مستحق، کُس چھُ ضروٗرت مند، کُس چھُ آسوٗدٕ حال۔ بِلکُل۔ بِلکُل۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ کتھ کرو، آز چھُ چوٗنٛکہِ ماہِ رمضان چلان، ماہِ مبارکٕکۍ متبرک دۄہ چھِ چلان، یتھ چھِ أسۍ شہر المواسات تہِ ونان، ہمدردی ہُنٛد مہیٖنہ، رٮ۪تھ۔ یتھ منٛز اسہِ چھُ اکھ مین سورس آسان ییٚتہِ، سُہ گوٚو زکوٰۃ۔ زکوٰۃ چھِ أسۍ موبلایز کران، زکوٰۃ چھِ أسۍ جمع کران ییٚتھۍ رٮ۪تس منٛز خصوٗصی طور، تِکیازِ لُکھ چھِ پریفر کران ییٚتھۍ رٮ۪تس منٛز زکوٰۃ دِنۍ، تاکہِ زیادٕ ثواب میلہِ، 70 گنہٕ میلہِ زیادٕ ثواب۔ اچھا، سُے چھُ تۄہہِ سُے چھُ اَسہِ فنڈنگ آسان، لوکل رِسورس، سُہ چھِ أسۍ کران موبلایز، سُہ چھِ جمع کٔرِتھ پتہٕ أسۍ أتھۍ ایکارڈنگلی بجٹ بناوان ؤریَس خٲطرٕ، یہِ کمن کمن مدن پٮ۪ٹھ کرو أسۍ خرٕچ۔ چوٗنٛکہِ تَتھ تہِ چھُ آسان اورَے چھُ تَتھ شریعتن اَسہِ منڈیٹ تھوٚمُت، اورَے چھِ اَسہِ تَتھ کیٹَگرایز کٔرِتھ کمن چیٖزن پٮ۪ٹھ ہٮ۪کو أسۍ خرٕچ کٔرِتھ، تَمہِ نٮ۪بر ہٮ۪کو نہٕ أسۍ نیٖرِتھ کینٛہہ۔ تِمنٕے چیٖزن پٮ۪ٹھ چھِ أسۍ یہِ خرٕچ کران۔ تہٕ وۄنۍ چھُ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ سماجس منٛز کٲم چھِ کران، اَسہِ چھُ پتہ لگان کہِ کٔمِس گژھو أسۍ زکوٰۃ منٛگنہِ، کُس چھُ صاحبِ نصاب، تٔمِس ہٮ۪مو أسۍ زکوٰۃ۔ پتہٕ دیُن کَس چھُ، سُہ تہِ چھِ اَسہِ پتہ۔ یِم چیٖز چھِ پانے برونٛہہ کُن یِوان۔ تہٕ لہذا چھِ یِم زٕ لٲزم و ملزوم، زٕ چیٖز، زٕ حصہٕ اَمہِ سانہِ سماجٕکۍ، زٕ طبقہٕ۔ اکھ گوٚو دِنہٕ وول، بیٛاکھ گوٚو رٹن وول۔ یُس زن أسۍ چھِ وۄنۍ، سٲنۍ ادارٕ چھِ، أسۍ چھِ یِوان اتھ کران فیسلٹیٹ، ونو اتھ کرو۔ أسۍ چھِ یہِ کوآرڈِنیٹ کران، أسۍ چھِ منٛز باگ اکھ برج، بِلکُل۔ أسۍ چھِ کران، یعنی أکِس نِش رٹان، کلیکٹ کران، پتہٕ چھِ بیٚیِس تام واتناوان یہِ، مگر اکھ سسٹم اکھ چھُ اکھ کریٹ کران أسۍ، أکِس نظامس تحت چھِ کران، تاکہِ یہِ گوٚژھ تِمن لوٗکن تام واتُن یِم زن پٔزۍ پٲٹھۍ آسن حقدار، یِمن یہِ شرعی طور واتُن گژھِ۔ یہِ چھِ أسۍ اتھ منٛز چھِ أسۍ، یہِ رول چھُ سون آسان اتھ منٛز۔ بِلکُل۔ وۄنۍ وٕچھتو تُہۍ یُس یہِ کورونا وایرسن صورتِ حال وۄنۍ پٲدٕ کٔر۔ بِلکُل۔ اتھ منٛز گٔے وۄنۍ لُکھ، تِم تہِ لُکھ یِم کینٛہہ کٲم ٲسۍ کران، یِم نہٕ سۄ کٲم ہیٚکۍ کٔرِتھ کینٛہہ تہٕ پنُن روزگار تہِ ہیوٚکُکھ نہٕ کمٲیِتھ کِہیٖنۍ۔ تِم تہِ گٔے اتھ مستحق، تِم تہِ بنے ضروٗرت۔ بِلکُل۔ تہٕ یُس تۄہہِ وٕنی یہِ ذِکِر کوٚروٕ کہِ تُہۍ چھِو کران آیڈینٹِفاے کم چھِ ضروٗرت مند، تہٕ آز کل کِس یتھ صورتِ حالس منٛز کِتھ کٔنۍ چھِو تُہۍ آیڈینٹِفاے کران؟ بیٚیہِ کیٛاہ کم کم ضروٗریات چھِو تُہۍ پوٗرٕ کران لُکن؟ بِلکُل، یہِ چھُ واریاہ بجا سوال أزکٮ۪ن حالاتن منٛز، چوٗنٛکہِ یِم زن سٲنۍ ادارٕ چھِ آسان، یِمن چھِ آسان عام لیولہِ پٮ۪ٹھ، یعنی عام حالاتن منٛز چھِ آسان یِم پنٕنۍ کٲم، تتھ منٛز چھِ آسانٕے سماجس منٛز یِم زن نابرابری ختم کرنہٕ خٲطرٕ سماجس منٛز چھِ آسان تِتھۍ کینٛہہ لُکھ یِمن زن مدد کرنٕچ ضروٗرت چھِ آسان۔ یعنی أسۍ چھِ یتیٖم ونو أسۍ، یا مسکیٖن، مۄنٛڈ ونو أسۍ، یعنی بیوہ چھِ آسان۔ تِمن چھِ أسۍ ترجیح دِوان گۄڈٕنیتھٕے۔ کیازِ أسۍ چھِ دپان، سون موٹِو تہٕ مِشن چھُ، أسۍ چھِ دپان، یہِ بچہِ کرون أسۍ ایمپاور، أمِس دِمہو أسۍ ایجوکیشن، أمۍ سُنٛد ہیلتھ کِیر وٕچھو أسۍ، تاکہِ یہِ بنہِ ہا پگاہ قومُک رُت شہری، یہِ بنہِ ہا پگاہ مُلکُک رُت شہری۔ یہِ چھُ سون موٹِو تہٕ مِشن۔ تَمہِ کِنۍ چھِ گژھان گۄڈٕنیتھٕے آیڈینٹِفاے سٲنۍ یِم آرفن بچہِ۔ وۄنۍ چھِ کینٛہہ، اتھ تہِ چھِ زٕ کیٹَگری۔ اکھ کیٹَگری چھِ کینٛہہ تِم، یِم زَن، مطلب، تِم چھِ ریئر کیسن منٛز آسان، یِمن نہٕ کٕہٕنۍ چھُ کِیر ٹیکر گرن منٛز، یِمن نہٕ کٕہٕنۍ چھُ کِیر کرنس لایق۔ تِم چھِ پتہٕ أسۍ اَنان، تِہنٛدِ خٲطرٕ چھِ پتہٕ انسٹیٹیوشنل کِیر یَتھ أسۍ وَنان چھِ۔ تِہنٛدِ خٲطرٕ چھِ پتہٕ بناوان آرفنیجز یِمن أسۍ وَنان چھِ۔ یہِ چھا سُہ گارڈین اگر کٲنٛسہِ کانٛہہ آرفنس آسہِ، یہِ چھا سُے تِمن کران تُہنٛدِس یَتھ ادارس منٛز درٕج کِنہٕ تُہۍ تہِ چھِو یورٕ کینٛہہ آیڈینٹِفاے کران؟ اَتھ چھِ زٕ ترٛےٚ چیٖز۔ یا چھِ سٲنۍ رضاکار پانہٕ تہِ نوٹس کران کُنہِ جایہِ، تِم تہِ چھِ وٕچھان، تِم چھِ اَنان۔ یا چھُ تِہُنٛد گارڈین یا پٔزۍ پٲٹھۍ تِمن نزدیٖک کانٛہہ رشتہٕ دار آسہِ، تِم چھِ پانے اَنان۔ پتہٕ چھِ أسۍ باضٲبطہٕ ویریفِکیشن کران، یہِ چھا رَٹُن لایق، یہِ چھا مستحق، یہِ چھا پٔزۍ پٲٹھۍ، تیٚلہِ چھِ أسۍ تھاوان۔ یہِ چھُ اکھ طریٖقہٕ۔ یعنی پتہٕ چھِ أسۍ تِمن سٲرٕے تعلیٖم، تربیت، یہِ کینٛژھا تِمن آسہِ، یُس زن بُنیٲدی تعلیٖم چھِ تِمن سۄ دِوان، یُس زن مارل ایجوکیشن یتھ أسۍ ونو، سۄ تعلیٖم دِوان، بیٚیہِ یُس زن ماڈرن ایجوکیشن یۄس تِمن چھِ، تاکہِ یِم گژھن پننٮ۪ن زنٛگن پٮ۪ٹھ پگاہ کھڑا، یِم کماون پننہِ خٲطرٕ، بیٚیہِ بیٚیہِ سٕنٛدِ خٲطرٕ تہِ، بیٚیہِ بنن پگاہ سماجٕکۍ یِم اہم فرد۔ یہِ چھِ سٲنۍ کٲم۔ دوٚیِم چھُ بیٛاکھ طبقہٕ یِمن منٛز آسان، یِمن زن پیٚتٕر مام کانٛہہ نتہٕ کانٛہہ آسہِ کمیونٹی منٛز، کِیر ٹیکر آسہِ، مگر سُہ چھُنہٕ ہٮ۪کان تیوٗتاہ، یِمن پونٛسہٕ چھِس نہٕ، مٲلی وسٲیِل چھِس محدوٗد، وٲتِتھ چھِنہٕ ہٮ۪کان۔ تٔمِس چھِ ہٮ۪کان کمیونٹی منٛزٕے أسۍ سپورٹ کٔرِتھ، اِن ٹرمز آف، یعنی تٔمِس چھِ دِوان أسۍ سکالرشِپ دِموس پرنہٕ خٲطرٕ، فاینانشل اسسٹنس دِموس تٔمِس، یا ہیلتھ، کُنہِ ساتہٕ آسٮ۪س ہیلتھ کِیر سسٹمس منٛز کینٛہہ پرابلم، دوہٕچ ضروٗرت، علاجٕچ ضروٗرت، سُہ تہِ چھِ کران۔ أسۍ چھِ دَپان، یہِ گوٚژھ ہیلدی بَنُن، یہِ گوٚژھ صحت مند بَنُن، یہِ گوٚژھ تعلیٖم ترٛاوُن پنٛنِس یَتھ سماجَس منٛز۔ یہِ چھُ ترٛیٚیِم طبقہٕ چھُ بیٛاکھ آسان پَتہٕ، یِم زَن مےٚ ووٚن گۄڈٕ، بیوہ چھِ، مِسکیٖن چھِ، معذوٗر چھِ، تِم طبقہٕ چھِ یِم چھِ عام حالاتن منٛز أسۍ، یِم چھِ أسۍ ٹارگیٹ گروپس یِمن أسۍ وۄنۍ کرو أسۍ مگر وٕنکیٚن یِم کووِڈ-19 حالات پتہٕ بہٕ یِمہٕ أتھۍ سوالس پٮ۪ٹھ۔ اتھ منٛز کیٛاہ چھُ روزان؟ بِلکُل، یہِ چھُ ووٚن مےٚ، عام حالاتن منٛز چھِ یہِ کٲم اَسہِ سٲنۍ، یہِ چھِ چالوٗ روزان، یہِ چھِ۔ پتہٕ چھِ گژھان کُنہِ ساتہٕ یَتھ وَنو أسۍ ناگٲنی آفت۔ یہِ تہِ چھِ تیُتھُے اکھ معاملہٕ اکھ أزکِس منٛز چھِ اَسہِ، یُس زَن یہِ چھُ اَسہِ کورونا وایرس یہِ معاملہٕ چھُ یا یہِ چھُ اَسہِ حالات حظ پٲدٕ، یِم چھِ سپیشل حالات۔ یِم چھِ ہٮ۪کان گٔژھِتھ اَسہِ پٲدٕ کُنہِ تہِ وِزِ۔ یعنی اگر أسۍ وٕچھو، 2014 منٛز ٲسۍ فلڈ آو، سہلاب آو۔ سانہِ خٲطرٕ اوس تَمہِ ساتہٕ تہِ سُہ اکھ بوٚڑ اکھ چیلنج، اکھ بوٚڑ اکھ تجرُبہٕ اکھ۔ تہٕ حالانکہِ اَسہِ چھُ آسان کینٛہہ فنڈ تھوٚومُت اَمہِ خٲطرٕ گۄڈَے، ڈِزاسٹر مینجمنٹ خٲطرٕ، مگر سُہ چھُ آسان واریاہ کم۔ سُہ چھُنہٕ تیوٗتاہ آسان۔ یَپٲرۍ ییٚمہِ ساتہٕ تۄہہِ وٕچھوٕ 2014 سہلاب، تۄہہِ ووٚنوُ وٕنۍ پانَے، تَتھ منٛز ٲسۍ یعنی یِم بہٕ وَنہٕ بٔڑۍ بٔڑۍ یِم زَن أمیٖر تریٖن مۄہنی تہِ ٲسۍ، تِم بَنے پَتہٕ ضروٗرت مند۔ بِلکُل صحیح۔ گَرَس منٛز ییٚلہِ سہلاب کوٚر، سورُے ڈُبیو، سُہ اوس وَتہِ پٮ۪ٹھ بِہِتھ، تٔمِس کُس کَرِ ہا؟ یعنی یِم چھِ حالات پٲدٕ گژھان۔ پَتہٕ چھُ پٮ۪وان ضروٗرت تَمہِ ساتہٕ، مٲلی وسٲیِل چھِ آسان کم۔ بِلکُل۔ وۄنۍ گوٚو تَتھ پیمانَس پٮ۪ٹھ ہیٚکِو نہٕ تُہۍ وٲتِتھ کینٛہہ، وۄنۍ گوٚو یۄس تۄہہِ اِنفرٲدی پَنٕنۍ یہِ پہل چھو، بِلکُل، پہل چھِ کران أسۍ، چوٗنٛکہِ مےٚ ووٚن گۄڈَے کہِ اَسہِ چھُ اَکھ مخصوٗص فنڈ آسان اَمہِ خٲطرٕ گۄڈَے۔ تَمہِ سۭتۍ چھِ أسۍ سٹارٹ کران۔ ٹھیٖک۔ مگر اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ تہٕ بیٚیہِ زَن کینٛہہ چھِ یِم زَن سماجَس منٛز چھِ رٕتۍ اِنسان تہِ آسان، تِم چھِ برونٛہہ کُن پَتہٕ یِوان، تِم چھِ مدد کران، اِنِشیٹِو ییٚلہِ أسۍ نِوان چھِ، تِم چھِ پَتہٕ یِوان برونٛہہ کُن، تِم چھِ کران مدد، تِم چھِ دَپان، نسا یِم چھِ یہِ کٲم کران، أسۍ تہِ گژھو اَتھ منٛز شٲمِل۔ یِم زَن وۄنۍ أزِکۍ حالات چھِ، آز چھِ أسۍ، یہِ چھُ اَکھ لانٛگ پرٛاسٮ۪س اَکھ، یہِ جنگ گژھِ نہٕ وٕنۍ ختم کینٛہہ، اَتھ لَگہِ واریاہ ٹایم۔ یُس أسۍ پَنٕنۍ اَسہِ ٲسۍ اَمہِ خٲطرٕ فنڈٕس تھٲومٕتۍ مخصوٗص، تِم چھِ گژھان دۄہَن منٛزٕے گۄڈٕنیتھٕے خرٕچ، چوٗنٛکہِ یہِ چھُ آسان اِمِجیٹلی گژھان اَکھ کھڑا اَکھ معاملہٕ۔ گۄڈَے چھِ أسۍ دَپان، نسا، یِمَن چھُ صابَن دِنۍ، یِمَن چھِ سینِٹایزر دیُن، یِمَن چھِ ماسک دِنۍ، یہِ چھُ بَناوٕنۍ، یہِ چھُ اہتمام کَرُن۔ پونٛسَے یوت چھُنہٕ خٲلی پونٛسہٕ تَتھ منٛز کٲم کَران کینٛہہ۔ بِلکُل صحیح۔ اچھا، دوٚیمِس صوٗرتَس منٛز پَتہٕ ییٚلہِ لاک ڈاوُن آسہِ، پَتہٕ ییٚلہِ سورُے بازر تہِ بنٛد آسہِ، غذٲیی ضروٗرت، یِم چھِ پَتہٕ پٮ۪وان اَسہِ، یِم چھِ ایرینج کَرٕنۍ۔ پونٛسہٕ چھُ آسان، مگر مٹیٖریل چھُنہٕ آسان۔ أزکٮ۪ن حالاتَن منٛز کٔر اَسہِ گۄڈٕنِچ کٲم، سُہ گوٚو، اَسہِ دوٚپ، اَسہِ بَنایہِ گۄڈٕ ماسک۔ اَسہِ چھُ چوٗنٛکہِ ٹرینِنٛگ سینٹر چلان کہِ یَتھ منٛز زَن یِم سانہِ کورِ چھِ، تِم چھِ ہیٚچھان تَتہِ، مگر اچھا، یِم تُہنٛزن آرفن ایجز نہ، آرفن ایجن منٛز نہٕ، آرفن ایج نٮ۪بر چھِ اَسہِ آسان تربیتی ٹرینِنٛگ سینٹرز۔ Okay, okay. تَتھ منٛز چھِ آسان غریٖب کورِ، یتیٖم کورِ، یِم زَن ہیٚچھان چھِ آسان۔ ٹھیٖک۔ تِتھَے پٲٹھۍ یِم زَن اَسہِ سٲنۍ ٹیلرِنٛگ سینٹر ٲسۍ، اَسہِ دوٚپ تِمن دیُت اَسہِ آز اَسہِ جاب، اَسہِ دیُتُکھ کپُر أنِتھ۔ اَسہِ دوٚپ، بَنٲیِو سا تُہۍ یِم زَن ماسک چھِ، ڈبل لیئر، ڈبل لیئر، ٹرپل لیئر، بِلکُل۔ یِم زَن یِم چھلنہٕ تہِ ہٮ۪کو، یِم گژھن پَتہٕ بیٚیہِ ریوٗز گژھن۔ ریوٗزیبل ماسک۔ تہٕ یِم بَناونایہِ اَسہِ، پَتہٕ کَرِ اَسہِ فری ڈِسٹربیوٗٹ، یِم زَن یِمَے اَسہِ دِژ ترجیح گۄڈٕ، یِم زَن مِسکیٖن چھِ، غریٖب چھِ، یِم نہٕ ایفٲرڈ ہٮ۪کَن کٔرِتھ 20 رۄپیہِ، 10 رۄپیہِ، 30 رۄپیہِ ماسک اَننہٕ خٲطرٕ، تِمَنٕے دیُت گۄڈٕ اَسہِ۔ ٹھیٖک۔ یہِ گوٚو اَکھ۔ دوٚیِم چھُ پَتہٕ یُس زَن لاک ڈاوُن گوٚو، چوٗنٛکہِ تۄہہِ چھو پَتہ، اَسہِ تہِ چھِ پَتہ، لاک ڈاوُنَس سۭتۍ گٔے بیٛاکھ مسٲیِل کھڑا، سُہ گوٚو اِکنامِک کرٛایسِس گٔے کھڑا۔ رایٹ۔ وٕچھ حظ، یُس دۄہَس اوس نیران زیننہِ، پَتہٕ اوس شامَن اَنان، مٔزوٗر ٲسۍ کران، ڈیلی ویجر وَنوکھ، شامَن اوس اَنان، پَتہٕ اوس سُے خرچاوان، تٔتھۍ پٮ۪ٹھ اوس گژھان۔ مُمکِن چھُ کینٛہہ 5، 6 دۄہَن، 8 دۄہَن ہیٚکہِ یہِ کٔرِتھ گُزار، آسٮ۪س ما کینٛہہ جمع۔ 8 دۄہ کیٛاہ کَرِ پَتہٕ؟ ایٚکسٹینڈ گوٚو، پَتہٕ کیٛاہ کَرِ؟ یہِ آو اَسہِ، یہِ چھُ اَسہِ وٕنکیٚن بوٚڑ چیلنج اَسہِ ہِوٮ۪ن اِدارَن خٲطرٕ۔ یِم چھِ اکثر چھِ اَسہِ دۄہَس فون یِوان یا اکثر چھِ دۄہَس اَسہِ رٲبطہٕ گژھان، مگر اَسہِ چھِ وۄنۍ یِم حالاتَن منٛز چھِ أسۍ پھسیمٕتۍ، أسۍ چھِنہٕ موٗمٮ۪نٛٹ تہِ ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ اَسہِ چھُ یَپٲرۍ موبِلایز کَرٕنۍ فنڈِنٛگ، سۄ چھِنہٕ ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ اَتھ منٛز چھُ گیدر کَرُن یہِ راشن واشن۔ اچھا، راشن چھُ کَرُن اِنتظام، یَپٲرۍ چھُ لاک ڈاوُن، دُکان چھِنہٕ یَلہٕ کِہیٖنۍ، یہِ چھُ پٮ۪وان اہتمام کَرُن، اَتھ چھُ ٹایم لَگان، یہِ چھُ پٮ۪وان اَنُن۔ پَتہٕ واتناوو کِتھ پٲٹھۍ، کۭتیاہَن واتناوو؟ چھُنہٕ تیوٗت ٹرانسپورٹ سسٹم اَسہِ۔ کِتھ کٔنۍ چھُو تُہۍ تیٚلہِ یہِ مینیج یہِ چھِ أسۍ وۄنۍ کران، اگر وۄنۍ کانٛہہ، أسۍ چھِ وۄنۍ کٔر اَسہِ اَتھ چھِ پَتہٕ اللہ تعالیٰ پانَے وَتھ تہِ کَڑان۔ ییٚمہِ ساتہٕ یہِ سُچویشن یِوان چھِ، اِنسان چھُ گژھان بے بس کُنہِ ساتہٕ، سُہ چھُ مجبوٗر گژھان سونٛچنہٕ خٲطرٕ، بہٕ کِتھ پٲٹھۍ کَرٕ یہِ کٲم۔ پَتہٕ چھُ غٲبی مدد تہِ کینٛژھا گژھان، غٲبی سبب تہِ گژھان، تہٕ بیٚیہِ چھُ اللہ تعالیٰ وَتھ تہِ کَڑان۔ اَسہِ کوٚر اَتھ منٛز، اَسہِ دوٚپ پانَے ہٮ۪کو نہٕ سورُے چیٖز کٔرِتھ کِہیٖنۍ، سانہِ جایہِ چھِنہٕ سٲنۍ یوٗنِٹٕس کینٛہہ، یوٗت نیٹ ؤرک چھُنہٕ اَسہِ، مین پاور چھُنہٕ اَسہِ نِش کِہیٖنۍ۔ تہٕ مگر کینٛہہ لُکھ چھِ پَتہٕ پانَے تہِ برونٛہہ کُن یِوان۔ کُنہِ جایَن وٕچھ اَسہِ کانٛہہ، کُنہِ جایہِ اوس بیت المال، اَسہِ کوٚر تِمَن سۭتۍ ٹاے اَپ۔ کُنہِ جایہِ ٲس کانٛہہ یوٗتھ فورم کمیٹی، اَسہِ کوٚر تِمَن سۭتۍ ٹاے اَپ۔ کُنہِ جایہِ اوس بدل کانٛہہ لوکل کانٛہہ سوسایٹی، کانٛہہ والنٹری کمیٹی، کانٛہہ جوانَن ہٕنٛز، تِمَن تھرٛوٗ کوٚر، اِمام صٲبَن تھرٛوٗ۔ اَسہِ کٔرۍ یِمَے چیٖز وۄنۍ پَتہٕ۔ اَسہِ کوٚر تِمنٕے، دوٚپُکھ، تُہۍ کٔرِو آیڈٮ۪نٹِفاے، أسۍ کَرو تۄہہِ۔ کینٛژَن جایَن پیوٚو اَسہِ تٔمِس پرٛوس اَسہِ بروسہٕ تِتھِس نفرَس پٮ۪ٹھ، تُہٕنٛدِس اٮ۪کاوُنٛٹَس ٹرٛانسفر کَرٕنۍ پونٛسہٕ۔ اچھا۔ تٔمِس دوٚپ، ژٕ کر اَتہِ ایرینج پانَے۔ تُہۍ پونٛسہٕ رٔنٛگۍ تہِ مدد کران تہٕ پَتہٕ نہ، پونٛسہٕ دِتۍ نہٕ اَسہِ، کیش دیُت نہٕ اَسہِ کٲنٛسہِ، یہِ عوامَس۔ اچھا۔ اَسہِ دیُت، کوٚر ٹرٛانسفر اَسہِ تٔمِس خاص نفرَس کُنہِ جایہِ، یوٚت أسۍ ہٮ۪کہٕ ہا وٲتِتھ کینٛہہ۔ وٲتِتھ ہٮ۪کہٕ نہٕ کینٛہہ چھُ لاک ڈاوُنہٕ موٗجوٗب، باقٕے چیٖزو موٗجوٗب۔ اَسہِ دوٚپ تٔمِس، چٲنِس اٮ۪کاوُنٛٹَس منٛز ترٛٲے أسۍ پونٛسہٕ، ژٕ کر اَتہِ پانَے پرچیزِنٛگ۔ بیٚیہِ کر ایکارڈنگلی ژےٚ کیٛاہ چھُ ییٚتہِ ضروٗرت، تٔمۍ کوٚر پانَے۔ ٹھیٖک۔ تِکیٛازِ یِم چھِ نفر تہِ آسان بروسہٕ مند۔ انہوں نے خود وہاں کیا، وہ خود ہی وہاں وہ، ہم نے صرف ان کو فائنانشل سپورٹ کیا۔ حالانکہ ابھی مجھے جموں سے بھی فون آئے تھے دو بار، وہاں بھی وہ کچھ لوگ اچھا کام کر رہے ہیں، لیکن ان کی فائنانشل اسٹرینتھ کم ہو گئی، ان کا جو بھی فائنانس تھا وہ ختم ہو گیا۔ وہ مجھے کر رہے تھے فون، آپ ہماری فائنانشل کچھ ہیلپ کریے۔ میں نے کہا ہم کر سکتے تھے، لیکن ابھی ہم خود پھنسے ہیں۔ ابھی جتنا ہمارے پاس تھا ہم نے اس کو یوٹیلائز کیا۔ اب ہم کرتے تھے، ابھی نکلتے تھے جمع کرنے کے لیے اس ماہ رمضان میں، لیکن چونکہ لاک ڈاؤن ہے، ہم نکل نہیں پائیں گے۔ اب لوگوں سے ہم گزارش کرتے ہیں، اپیل کرتے ہیں، اخبار کے ذریعے، پرنٹ میڈیا کے ذریعے، الیکٹرانک میڈیا کے ذریعے، سوشل میڈیا کے ذریعے، بھئی آپ کچھ دیجیے، زکوٰۃ اپنی، صدقات جو بھی ہے وہ دیجیے بینک اکاؤنٹس کے تھرو، اور جا نہیں پاتے ہیں خود۔ ادھر سے فزیکل ڈسٹینس اس کو ہے، یا کہیں سوشل ڈسٹینس جو بھی نام دیں۔ لاک ڈاؤن کی ایڈوائزریز کو بھی فالو کرنا ہے۔ تو اس حساب سے ہم کر بھی نہیں پاتے ہیں، زیادہ لوگوں تک پہنچ بھی نہیں پاتے ہیں۔ اور ادھر سے جتنا بھی راشن دینا ہے، جتنا بھی فوڈ کٹس ہمیں دینا ہے، اس میں بھی یہ دیکھنا ہے کہ بھئی کہیں یہ جمگھٹ نہ بڑھ جائے، کہیں یہ گیدرنگ اتنی نہ ہو جائے تو پھر لینے کے دینے پڑ جائیں۔ وہاں بھی ایک ایک کر کے ہی وہ ڈسٹینس مینٹین کرنا پڑتا ہے، ایک ایک کو بلا کر ہی کرنا پڑتا ہے۔ یہ بڑے چیلنجز ہمارے پاس ابھی ہیں، بڑے فیس کرنے بڑی مشکلات، لیکن کرنا تو ہے، کیونکہ یہ تو ہمیں ہی کرنا ہے۔ بالکل، اور ایسے حالات کے چلتے تو اور بھی یہ چیلنجز بڑھ جاتے ہیں۔ جہاں پہ ایک طرف سے لاک ڈاؤن ہے، ہم گھروں سے نکل بھی نہیں سکتے، وہاں پہ ایسی تقسیم کاری کرنا، لوگوں کے گھروں تک جانا، ایسے لوگوں کو آئیڈینٹیفائی کرنا، ان تک پھر یہ راحت اور ضرورت کا سامان پہنچانا۔ تو ہمیں بتائیں، یہ جو فوڈ کٹس آپ دیتے ہیں، وہ ان میں بالخصوص کون کون سی چیزیں ہوتی ہیں اور کتنے ٹائم کے لیے وہ ایک ہاؤس ہولڈ، ایک نارمل ہاؤس ہولڈ کے کام آ سکتے ہیں؟ وہ ہمارے حساب سے ایک مہینہ چلے گا۔ ایک مہینہ؟ ہاں، جو ہم رکھتے ہیں اس میں ایک مہینے کے لیے، جیسے آٹا 10 کلو دیتے ہیں، ایک بیگ ہوتا ہے۔ اسی طرح نمکین چائے یہاں پیتے ہیں لوگ، وہ دیتے ہیں، شوگر رکھتے ہیں اس میں، اور صابن کا زیادہ خیال رکھتے ہیں کہ وہ صابن رکھیں، وہ ہاتھ صاف کرنے کے لیے، ہیلتھ اور ہائیجین کا خیال رکھیں۔ اس میں ہم نے وہ صابن رکھا ہے۔ اور جو کھانے پینے کی جتنی بھی چیزیں ہیں، رائس کے بغیر، رائس نہیں دیتے ہیں، کیونکہ رائس گورنمنٹ دیتی ہے ان کو، کبھی کسی کو فری بھی دیتی ہے، کسی کو سبسڈائز ریٹس پر دیتی ہے، رائس ملتا ہے، رائس تو ہم نہیں دے۔ رائس کو چھوڑ کر جتنے بھی کچن کے سامان، جو کھانے کی چیزیں، دالیں وغیرہ۔ دال، اس میں دال بھی ہوتا ہے، مسالے جات، سب یہ ساری چیزیں ہم رکھتے ہیں، ماچس تک رکھتے ہیں کبھی، کیونکہ ضرورت پڑتا ہے کبھی بجلی نہ ہو، یہ چیزیں رکھتے ہیں اس کٹ میں۔ اور ہمارے حساب سے وہ اب دیکھتے ہیں کہ کتنی بڑی فیملی ہے، اس حساب سے اس کٹ میں رکھتے ہیں، اس کو ایک مہینہ چلے گا۔ ہو سکتا ہے کبھی وہ ایک مہینے سے پہلے اس کو ختم ہو جائے، لیکن ہم اپنے آپ ایک اندازے سے اس کو رکھتے ہیں۔ اور پھر دوبارہ جب یہ بڑھتا جائے گا یہ، تو پھر ہماری کوشش رہے گی اور ایک مہینہ دیں گے، کیونکہ تب تک ہم فنڈز بھی جٹائیں گے، لوگوں سے فنڈز بھی کلیکٹ کریں گے، تب تک پھر دوبارہ یہ اس کو ریجنریٹ کریں گے، لوگوں تک پھر پہنچائیں گے۔ ابھی عید آنے والی ہے، عید کے سلسلے میں ہم سوچ رہے ہیں کہ کچھ نہ کچھ ان کو پھر کچھ اور مدد کی جائے گی۔ تو یہ تقسیم کاری کب سے شروع کی آپ نے، اور ابھی تک آپ کتنے ہاؤس ہولڈز تک لگ بھگ پہنچے ہیں، یا ایسے لوگوں تک جو ضرورت مند ہیں؟ یہ پہلے ہمیں جب سے یہ لاک ڈاؤن ہوا، تبھی ہمیں 8-10 دن لگ گئے یہ اپنے میں سنبھالنے میں، اپنے گیدر کرنے میں، سورسز جمع کرنے میں اور اپنے لوگوں سے بات کرنے میں کہ کیسے کریں، اور کنٹیکٹس کیا ہم نے کہ کہاں کہاں کریں، کس جگہ پر کریں۔ اس میں 8-10 دن ہمیں لگے۔ پھر 10 دن کے بعد ہم نے اس کو شروع کیا، اور ابھی تک زیادہ نہیں میں کہوں گا، لیکن کچھ ایسے ہنڈریڈس لوگ ہوں گے جن تک ہم نے ابھی پہنچایا یہ سامان۔ لیکن ہمارا ٹارگٹ ہے کہ یہ ہزاروں میں جانا چاہیے، کیونکہ یہ لانگ ٹرم ایک پلان بننے جا رہا ہے۔ یہ ابھی ختم ہونے والا نہیں ہے۔ جی، آپ کوشش کر رہے ہیں کہ آگے بھی ایسی آگے بھی یہ تو جاری رکھنا ہی رکھنا ہے۔ یہ رمضان میں ہی ہم ختم نہیں کریں گے، کیونکہ اس کے بعد بھی ابھی پتہ نہیں مزدوروں کو مزدوری ملے گی، نہیں ملے گی، کتنی دیر تک چلے گا، تو ان کو کرنا ہے، مدد تو کرنی۔ بِلکُل، بیٚیہِ یِم یِتھٮ۪ن طبقن سۭتۍ تعلق تھاوَن وٲلۍ لُکھ چھِ آسان، اکھ چھِ یِم ضرورت مند آسان، بیٛاکھ چیٖز چھُ یِمن منٛز چھَنہٕ آگٲہی تہِ تیٖژ آسان کِہیٖنۍ۔ یہِ چھُ اکھ نوٚو وایرس۔ بِلکُل۔ اَتھ یہِ کِتھ کٔنۍ پھٔہلہِ، کِتھ کٔنۍ ہٮ۪کو أسۍ بٔچِتھ اَمہِ نِش، یہِ تہِ چھُ تِمن تام اَمہِ قٕسمٕچ زان تہِ چھِ واتناوٕنۍ۔ تۄہہِ دوٚپوُ کہِ تُہۍ چھِو سۄ زان تہِ تِمن تام واتناوان۔ وۄنۍ گوٚو، آز چھِ حالات یِتھ کہِ تُہۍ ہیٚکِو نہٕ لُکھ کُنہِ جایہِ سۄمبرٲیِتھ تہٕ پَتہٕ تِمن تام سۄ زان واتنٲیِتھ۔ یہِ کِتھ کٔنۍ چھُو تُہۍ تیٚلہِ یہِ اَتھ منٛز چھُ، یہِ ووٚنوُ تۄہہِ بِلکُل صحیح، آز چھِنہٕ ہٮ۪کان أسۍ کُنہِ جایہِ سیمِنار، سِمپوزِیَم کٔرِتھ یا ؤرٕکشاپ کٔرِتھ تہٕ پَتہٕ لُکَن واتناوو یہِ زان۔ آز چھِ أسۍ کوٗشِش کران، سوشل میٖڈیا چھُ، اَمہِ کہِ ذٔریعہٕ واتناوو، یُس اَتھ یوٗز چھُ کران، تٔمِس تام واتہِ کم از کم۔ یا اَسہِ چھُ اِمام صٲب چھُ آسان، تٔمِس اگر آز چھُنہٕ، حالانکہ مسجدن منٛز تہِ چھُنہٕ آز گژھان زیادٕ لُکھ کینٛہہ، مگر تٔمِس کُنہِ طریٖقہٕ یَپٲرۍ سُہ ہیٚکہِ کٔرِتھ، تَپٲرۍ چھُ سُہ تہِ واتناوان۔ یا الیکٹرانک میٖڈیا چھُ، اَتھ پٮ۪ٹھ چھِ أسۍ ییٚکیٛاہ وٕنکیٚن چھِ أسۍ کَتھ کران، یہِ تہِ چھُ اَکھ ذٔریعہٕ اَکھ، ایویرنیسُک اَکھ ذٔریعہٕ اَکھ۔ یا اخبار چھُ، اخبارَس چھِ استعمال کران، لُکَن چھِ وَنان کہِ یہِ ہسا چھُ اَسہِ، اَتھ منٛز ہیٚکہِ نہٕ گورمٮ۪نٛٹ کُنی زٔنۍ کٔرِتھ کٲم، ختم کٔرِتھ کینٛہہ، کیٛازِ یہِ چھُ تیُتھ اَکھ مسلہٕ اَکھ، تیُتھ اَکھ معاملہٕ اَکھ، یَتھ منٛز پارٹنرشِپ چھِ کَرٕنۍ۔ کولیبریشن، کوآرڈینیٹڈ ایفٲرٹ۔ بِلکُل، یوٗتاہ گورنمنٹس رول چھُ بنان، تیوٗتاہ چھُ سِول سوسایٹی تہِ بنان، تیوٗتاہ چھُ عوامس تہِ بنان۔ اَسہِ سارنٕے چھُ یہِ رٔلِتھ مِلِتھ پکناوُن، تیٚلہِ ہٮ۪کو أسۍ اَتھ منٛز کامیاب گٔژھِتھ۔ کیٛازِ یہِ چھُ سُہ جنگ یُس نہٕ اکیلا کُنہِ، نہ ہٮ۪کہٕ بہٕ زیٖنِتھ، نہ ہیٚکِو تُہۍ زیٖنِتھ، نہ ہیٚکہِ گورنمنٹ زیٖنِتھ، یہِ ہیٚکہِ نہٕ کانٛہہ دعویٰ کٔرِتھ۔ اَتھ منٛز چھِ سارنٕے اَسہِ مِل جُل کے کٲم کَرٕنۍ۔ بِلکُل۔ یہِ میسیج چھِ أسۍ لُکَن تام واتناوان کہِ تُہۍ کٔرِو پننہِ پانہٕ پٮ۪ٹھ شروٗع۔ اگر تُہۍ پننِس گرس منٛز بِہِو، تۄہہِ کوٚروٕ قومس واریاہ کنٹریبیوٗٹ، تۄہہِ کوٚروٕ مُلکس واریاہ کنٹریبیوٗٹ، تۄہہِ کوٚروٕ پننِس سماجس واریاہ کنٹریبیوٗٹ۔ کیٛازِ اکھ بچووٕ پنُن پان، دوٚیِم بچووُن تُہنٛدِ سۭتۍ بچن بیٚیہِ 100، 200 نفر۔ یہِ تہِ چھُ اکھ کنٹریبیوٗشن۔ تۄہہِ نہ چھُو کرُن کِہیٖنۍ، صرف گرِ بِہُن۔ البتہ گرس منٛز چھِ پنٕنۍ یۄس کٲم آسہِ، سۄ چھِ کرٕنۍ۔ یہِ چھِ کوٗشِش أسۍ کران تِمن واتناونٕچ۔ تِکیٛازِ ووٚنوٕ تۄہہِ پوٚز، یہِ چھُ نوٚو اکھ چیٖزا اکھ۔ واریاہن یِم زن بِچارٕ چھِ اَن پَڑھ چھِ، بِلکُل، تِمن چھَنہٕ اَمِچ پتہٕے۔ بیٚیہِ ٲسۍ تِم دَپان، ہے، یہِ کیٛاہ چھُ وَنان أمِس، یہِ چھُ لارِ، یہِ کِتھ پٲٹھۍ لارِ؟ تِمن چھُ تھوڑا سمجھاونَس لگان ٹایم۔ تہٕ بہرحال، یہِ تہِ چھُ اکھ کوٗشِش اکھ، یہِ چھُ ضروٗری۔ مےٚ چھُ باسان، یہِ ساروی کھۄتہٕ بٔڑ کٲم چھِ یِہوٚے۔ بِلکُل۔ اگر لُکن تام یہِ میسیج واتہِ، اَتھ منٛز أسۍ کامیاب گژھو۔ ریلیفس سۭتۍ سۭتۍ چھِ أسۍ تِمن وَنان، یہِ ماسک چھِکھ دِوان، پرٛٮ۪تھ کِٹس منٛز چھِ أسۍ ماسک تھاوان۔ اکھ، زٕ، ترٛےٚ۔ یہِ کیٛازِ چھِ أسۍ دِوان تِمن؟ یہِ چھِ أسۍ دِوان تِمن باس کہِ ٲسۍ زیو ماسک لاگان، اَدٕ ٲسۍ زیو نٮ۪بر نیران۔ کیٛازِ؟ اَمہِ سۭتۍ سا بٔچِو، یہِ چھُ اکھ بچاو اکھ۔ دوٚیِم ہسا چھُ، اَکہِ اَکہِ چھِو تُہۍ دِوان یہِ، بیٚیہِ ہسا ٲسِو جموٹھ کران کہِ یہِ تہِ چھُ بچاو۔ یِم چیٖز چھِ أسۍ تِمن سۭتۍ سۭتۍ وَنان، أتھۍ سۭتی۔ بِلکُل۔ أسۍ چھِنہٕ گرٕ گرٕ گژھان کہِ آز ما ہٮ۪کو گٔژھِتھ تہِ۔ بِلکُل۔ بلکہِ یُس اَسہِ نِش واتان چھُ، ییٚمِس أسۍ یہِ ریلیف چھِ دِوان، یا أسۍ اگر پانہٕ تِمن نِش واتان چھِ، گژھان چھِ، تَتہِ تہِ چھِ أسۍ أکسٕے نفرس نِش گژھان، تَتہِ چھِنہٕ أسۍ سارنٕے نِش ہٮ۪کان گٔژھِتھ کینٛہہ اَکہِ اَکہِ۔ أسۍ چھِنہٕ تَتہِ گامَس منٛز اکھ نفرا زیُٹھ تھاوان، تٔمِس چھِ حوالہٕ کران، بس سۭتۍ چھِس وَنان، یِمن ؤنۍ زِ یِم یِم چیٖز۔ بہرحال، سُہ تہِ چھُ آسان باخبر، بِلکُل۔ سُہ چھُ آسان نفرٕے تَمہِ آیہِ، سُہ چھُ کران یہِ چیٖز، سُہ چھُ بِلکُل۔ بیٚیہِ یُس یہِ مارجنلایزڈ تہٕ اَنپرِولیجڈ طبقہٕ چھُ، تُہۍ چھِو یِمن تھوڑا بہت میڈیکل اسسٹنس تہِ پرووایڈ کران۔ بِلکُل۔ تَتھ مُتعلِق ؤنۍ تو، تہٕ أزکٮ۪ن حالاتن منٛز کہِ کِتھ کٔنۍ چھِو تُہۍ، کِتھ کٔنۍ چھُ یہِ سپدان؟ آز چھُ مُشکِلٕے پَہَن یہِ کَرُن، چوٗنٛکہِ آز چھِنہٕ أسۍ ہُتھ کُن لٔگمٕتۍ زیادٕ پَہَن۔ اَسہِ چھُ گۄڈٕنِچ ترجیح تھٲومٕژ، آز چھُ، کیٛازِ آز چھِ أسۍ دَپان کھٮ۪ن گژھِ واتُن۔ چوٗنٛکہِ میڈِکلَس منٛز یُس أسۍ عام حالاتَن منٛز چھِ أسۍ کران، تَتھ منٛز چھِ أسۍ کران، یُس زَن مُستحق غریٖب بٮ۪مار چھُ کانٛہہ آسان، تٔمِس چھُ پَتہٕ کٲنٛسہِ چھُ آپریشن گژھان گورنمنٹ ہسپتالَس منٛز، تٔمِس چھِنہٕ پونٛسہٕ لگان کِہیٖنۍ۔ اچھا، تَمہِ خٲطرٕ چھِ پَتہٕ چھِ تٔمِس آسان پوسٹ آپریشن یا پوسٹ سرجری کینٛہہ دوایات ضوٚرَتھ، تَتھ سُمب چھِنہٕ پونٛسہٕ آسان کِہیٖنۍ۔ سُہ چھِ أسۍ تٔمِس منتھلی بیسَن پٮ۪ٹھ دِوان تَمہِ خٲطرٕ پونٛسہٕ۔ یا دَوہٕے دِموس أنِتھ۔ یہِ چھُ اَکھ طریٖقہٕ۔ بیٛاکھ طریٖقہٕ چھُ آسان، کُنہِ ساتہٕ چھُ آسان ییٚتہِ ڈاکٹر یا ییٚتہِ ہسپتال چھُ ریفر کران أمِس، دَپان سُہ نٮ۪بر گژھ ژٕ، ژٕ کَتہِ گژھی چون علاج تٔتی۔ مگر أمِس چھُ نٮ۪بر گژھنہٕ خٲطرٕ ٹرٛیوٕل ایٚکسپینسز آسان کِہیٖنۍ۔ أسۍ چھِ تٔمِس دِوان تَمہِ خٲطرٕ چیک، ییٚمہِ سۭتۍ دِمو أسۍ ٹرٛیوٕل ایٚکسپینسز، باقٕے گژھِ علاج تٔتی۔ یا پتہ چھَس نہٕ آسان یا پتہ چھَس، سۄ گایڈنس چھِس کران۔ واریاہَن کوٚر اَسہِ مدد، اَسہِ چھُ گژھُن، گورنمنٹٕچ سکیٖم چھِ ییٚتہِ، یِم زَن سُہ BPL چھِ یا سُہ بِلو پاورٹی لاین روزان چھِ لُکھ، تِمن ووٚن اَسہِ، تِمن دِژ اَسہِ تِم فارم بٔرِتھ، تِم ایپلِکیشن، تِمن دوٚپ اَسہِ، تۄہہِ گژھِوٕ، سرکار کرِ سورُے خرچہٕ تُہُنٛد برداشت۔ تِمن ٲس نہٕ پتہٕے یہِ سکیٖم چھِ۔ کیٛازِ اَسہِ دوٚپ، اَسہِ چھِ یہِ، یہِ تہِ چھِ سٲنۍ کٲم، اَسہِ چھُ گورنمنٹس سپلِمنٹ کرُن۔ یِمن گورنمنٹس نِش چھِ واریاہ تِژھٕ سکیٖم آسان، اَمیُک چھُنہٕ واریاہ لُکھ ہٮ۪کان فٲیدٕ تُلتھٕے۔ یہِ تہِ چھِ أسۍ کوٗشِش کران، یہِ واتناوو أسۍ لُکن تام، یہِ ایویرنیس گژھِ جنریٹ گژھٕنۍ، یِم گژھِ اَمیُک فٲیدٕ تُلٕنۍ۔ کُنہِ ساتہٕ چھِ گورنمنٹس نِش پونٛسہٕ آسان لیپس گٔمٕتۍ ؤری پتہٕ، ییٚلہِ أسۍ وٕچھان چھِ، تِکیٛازِ چھُنہٕ آسان لُکو فٲیدَے تَمیُک تُلمُت۔ یہِ کٲم تہِ چھِ أسۍ کران، أسۍ دَپان یِمن، ییٚتٮ۪ن گورنمنٹس نِش یِمن ہٮ۪کو مدد واتنٲوِتھ، تَتٮ۪ن کرو گورنمنٹس نِش حٲصِل۔ ییٚتٮ۪ن زَن وۄنۍ گورنمنٹ ہیٚکہِ نہٕ یِمن کٔرِتھ، تَتٮ۪ن چھِ أسۍ، تَتٮ۪ن کرو أسۍ۔ یہِ چھُ مِل کے کرُن، یہِ چھُ دۄنوٕنی پکناوُن۔ بِلکُل، وٕنیُک تام یِمن کتھن ہُنٛد تۄہہِ ذِکِر کوٚروٕ، واریاہ اَصٕل کٲم چھِو تُہۍ انجام دِوان۔ ضروٗرت مندن تام چھِو تُہۍ واتناوان یِم ضروٗرتٕکۍ سامان۔ مُستقبِلَس خٲطرٕ کَمہِ قٕسمٕچ منصوٗبہٕ بندی چھِ؟ برٛونٛہہ کُن کیٛاہ چھُ تۄہہِ سوٗنٛچمُت؟ بیٚیہِ کَم اِنِشیٹِوز نِیِو تُہۍ، بیٚیہِ کَم کامہِ کٔرِو؟ وٕچھِو، یُس زَن یہِ چھُ تُہُنٛد سوال، یہِ چھُ بِلکُل بجایہِ خۄد اَکھ سُہ سوال، یُس زَن سٲنِس یہِ کامہِ کار کرنَس سۭتۍ سیٚدِ سیوٚد وابستہٕ چھُ۔ تِکیٛازِ سٲنۍ ایگزِسٹنس، سٲنۍ مطلب گوٚو یِم زَن یِم NGOs وَنوس یا والنٹری ایسوسیشن، والنٹری آرگنایزیشنز چھِ، یِہِنٛز ایگزِسٹنس چھِ تیٚلہِ، ییٚلہِ یِم لُکَن منٛز کینٛہہ ہاوَن، ییٚلہِ یہِ وِزِبل آسہِ یِہٕنٛز کٲم۔ ییٚلہِ بیٚیہِ چھُ دوٚیِم چیٖز، ییٚلہِ زَن یِم ٹرانسپیرنٹ آسَن، یعنی یِہٕنٛز کٲم آسہِ سۄ کھُلہٕ، سٲری ہٮ۪کَن وٕچھِتھ کٲم کیٛاہ چھِ یِہٕنٛز۔ بیٚیہِ گژھن یِم آسٕنۍ اٮ۪کاوُنٹیبل گژھِ آسٕنۍ، اٮ۪کاوُنٹیبلٹی گژھِ یِمَن آسٕنۍ۔ یِم گژھن آسٕنۍ، یہِ چھُنہٕ ضروٗری وۄنۍ مےٚ یُس ڈونر چھُ، مےٚ یُس پونٛسہٕ چھُ دِوان تہٕ سُے یوت کَرِ مےٚ سوال، نہ، کانٛہہ تہِ ہیٚکہِ سوال کٔرِتھ۔ اَسہِ چھِ سٲنۍ اٮ۪کاوُنٛٹٕس چھِ آسان، یِم زَن ؤری پَتہٕ ؤری چھِ چارٹٲرڈ اٮ۪کاوُنٛٹنٛٹ باضٲبطہٕ آڈِٹ کَران۔ پَتہٕ چھِ أسۍ کَران اخبارَس منٛز یا پنٛنِس اینوَل رِپوٹَس منٛز چھِ أسۍ رِفلیکٹ کَران سُہ۔ اَسہِ چھِ دَپان تاکہِ لُکَن گژھِ پَتہ لَگُن اَسہِ کوتاہ آو، کوتاہ گوٚو خرٕچ، کَتھ پٮ۪ٹھ گوٚو خرٕچ۔ پانَس منٛز چھِ أسۍ تَنخواہ نِوان کینٛہہ، بلکہِ ہسا چھِ والنٹری بیسَس پٮ۪ٹھ یہِ کٲم کَران۔ یہِ چھِ اَسہِ، أسۍ دَپان، أسۍ ہٮ۪کہو زیادٕ کھۄتہٕ زیادٕ کٲم کٔرِتھ۔ چوٗنٛکہِ سماجَس منٛز چھِ تِم چیٖز کینٛہہ یِوان، یَتھ منٛز زَن گورمٮ۪نٛٹ سٲرٕے ہٮ۪کان چھِنہٕ پانَے کٔرِتھ کینٛہہ چیٖز کینٛہہ۔ اَتھ منٛز چھُ لہذا یِتھٮ۪ن ہِوٮ۪ن اِدارَن، یِم زَن والنٹری سیکٹرس منٛز اِدارٕ چھِ، یِمَن چھُ ضروٗر پٮ۪وان کینٛہہ اِمکان، یعنی وۄنۍ چھُنہٕ ضروٗری آفت آز ناگٲنی آفت، یہِ چھُ کُنہِ ساتہٕ یِوان۔ یہِ چھُ کُنہِ گاہ بے گاہ کُنہِ ساتہٕ، مگر عام حالاتن منٛز چھِ اَسہِ واریاہ کامہِ تِم آسان کرنہِ، یِم زَن یِم أسۍ آرفنیج یِم چھِ چلاوٕنۍ۔ کیازِ یِم نامساعد حالات چھِ اَسہِ پٔتمہِ، اَسہِ چھِ 214,000 یتیٖم بچہِ، یُس زَن سروے آمٕژ چھِ ییٚتہِ کرنہٕ سیو the children آز برونٛہہ 2 ؤری۔ یِہُنٛد خیال چھُ تھاوُن، یِم سٲری ہٮ۪کوکھ نہٕ أسۍ آرفنیجن منٛز جمع کٔرِتھ کینٛہہ۔ بِلکُل صحیح۔ یہِ چھُ نامُمکِن۔ مگر کمیونٹی بیسن پٮ۪ٹھ تہِ ہٮ۪کوکھ مدد کٔرِتھ، کمیونٹی ہٮ۪کون ایویر کٔرِتھ، بھائی ژےٚ تہِ چھُے اکھ فرض بنان، ژےٚ تہِ چھُے اتھ منٛز أمِس کرُن، ایڈاپٹ کرُن، سپانسر کرُن۔ بِلکُل رشید صٲب، یِم سرکٲرۍ محکمہٕ جات وٕنکیٚن کٲم چھِ کران لُکن تام آرام واتناونہٕ خٲطرٕ، تِمن تام راحت واتناونہٕ خٲطرٕ، ضروٗرتٕکۍ سامان واتناونہٕ خٲطرٕ، تۄہہِ چھُنہ باسان تۄہہِ پزِ تِمن سۭتۍ تہِ رٲبطہٕ کرُن، یُتھ زن تُہۍ کوآرڈِنیٹڈ مینرس منٛز کٲم کٔرِو، تُہنٛزِ کامہِ منٛز تہِ گژھِ ہے اَمہِ سۭتۍ آسٲنی؟ میں نے پہلے ہی عرض کیا نا پروگرام کے پہلے میں کہ یہ میرے ایک سے کام نہیں ہونے والا ہے۔ یہ اکیلے گورنمنٹ نہیں لڑ سکتی یہ جنگ، نہ ہی ہم لڑ سکتے ہیں۔ اس میں تینوں، یعنی عوام، سوشل سیکٹر میں کام کرنے والے لوگ، سول سوسائٹی، والنٹری سیکٹر اور گورنمنٹ، ہم تینوں کو مل کر یہ کام کرنا ہے۔ اس میں پارٹنرشپ بنیاد پر ہی کام کرنا ہے اور جو کوآرڈینیٹڈ ایفرٹس ہیں وہ ہمیں کرنا ہے۔ یہ ضرور ہے، بالکل اہم اس وقت معاملہ ہے۔ اگر اس کے بغیر ہم چلیں گے تو شاید کامیاب نہیں ہو جائیں گے۔ حالانکہ میں یہاں ذکر کروں، اس میں پہلے 2007 میں ایک پالیسی بھی بنی ہے نیشنل لیول پر، اس میں میں بھی ممبر تھا۔ جی۔ 4 سال ہمیں لگ گئے، پلاننگ کمیشن آف انڈیا میں ہم نے وہ پالیسی مرتب کی۔ وہ یہی تھی کہ ہم گورنمنٹ کے ساتھ یہ جو والنٹری سیکٹر ہے، اب چونکہ والنٹری سیکٹر بڑھ گیا ہے، اس کی افادیت بڑھ گئی ہے، اس کو کوئی یہ انکار نہیں کر سکتا ہے کہ اس کی افادیت کتنا، اس کا رول ہے، وائٹل رول ہے۔ اب پھر گورنمنٹ نے کہا نہیں، چلیے اس میں ایک پالیسی مرتب کرتے ہیں۔ پھر ہم نے وہ پالیسی بنائی تھی 2007 میں، گورنمنٹ آف انڈیا نے وہ پالیسی اپروو بھی کی۔ جی۔ اس میں ہم نے ایک گنجائش رکھی ہے کہ پارٹنرشپ بیسس پر ہر جگہ کام ہو، کیونکہ گورنمنٹ کو اس سیکٹر کو سپلیمنٹ کرنا ہے، گورنمنٹ کے کام کو، جہاں بھی جتنی بھی گورنمنٹ کی اسکیمیں ہیں، وہ امپلیمنٹ انہی ادارہ جات کے ذریعے امپلیمنٹ کرنی ہے سماج میں۔ صحیح۔ یہ لکھا ہے اس پارٹ میں، لیکن بدقسمتی سے میں کہوں گا، المیہ ہے، جموں کشمیر کے حوالے سے جب ہم بات کرتے ہیں، یہاں ابھی تک یہ کچھ اس میں کچھ ڈھیلا پن ہے۔ ڈھیلا پن ہے اس میں۔ یہ پالیسی جو ہے نیشنل لیول کی، ابھی اس میں امپلیمنٹیشن کم جا رہی ہے۔ میں بار بار یہاں کے جتنے بھی کنسرنڈ آفیشل ہیں، ڈویژنل کمشنر سے لے کے چیف سیکرٹری کو میں نے حال ہی میں لکھا، میں نے کہا پالیسی بنی ہے، آپ پارٹنرشپ کریے، ہم تیار ہیں، ہم آپ سے پیسہ نہیں مانگتے ہیں، جی۔ ہم خود جنریٹ کریں، لیکن کوآرڈینیٹڈ ایفرٹ میں کام کریں گے۔ جہاں آپ جائیں گے وہاں ہم نہیں جائیں گے، جہاں آپ کر سکتے ہیں وہاں آپ کریے، جہاں ہم جا سکتے ہیں وہاں ہم جائیں گے۔ ٹھیک۔ لیکن ایک کوآرڈینیٹڈ ایفرٹ رہے گا، آپس میں ایک تال میل رہے گا، مل جل کے کام کریں گے، تبھی ہم کامیابی حاصل کریں گے۔ یہ یہاں سے ہم کہتے ہیں، بالکل۔ انشاءاللہ، بالکل۔ اور مستقبل میں ہم امید کریں گے کہ اس طرح کی اسموتھ فنکشننگ ہو، تاکہ یہ کام جس کا بیڑا آپ نے اٹھایا ہے، یہ اچھے سے انجام پائے۔ آپ کا بہت بہت شکریہ، آپ اس پروگرام میں آپ نے شرکت کی اور ہمارے ناظرین تک اپنے ادارے، اپنے اس ٹرسٹ کے حوالے سے بہت اہم جانکاری شیئر کی۔ آپ کا بہت بہت شکریہ۔ ناظرین، آپ سب سے بھی یہی گزارش، سٲنِس معاشرس منٛز چھِ تِم آسوٗدٕ حال لُکھ، آسن وٲلۍ لُکھ، تِمن تہِ چھِ یِہے گُزٲرِش کہِ تِم تھاوَن اَتھٕ ووٚتھ، تِم کرن اَتھٕ روٚٹھ یِتھٮ۪ن ادارن، یُتھ زن ضروٗرت مندن، نادارن، محتاجن تام امداد واتہِ۔ آز چھُ ماہِ رمضانُک بابرکت تہٕ عظیٖم رٮ۪تھ، یتھ منٛز چھُ خیرات کرنس، صدقہٕ دِنس زیادٕ زیادٕ ثواب۔ تہٕ تُہۍ روٗزِو، اَسہِ چھِ وۄمید کہِ تُہۍ روٗزِو یِتھٮ۪ن کوٗششن منٛز پیش پیش۔ آج کے پروگرام کے لیے بس اتنا ہی۔ نیران نیران شٲعر سُنٛد یہِ اکھ رُبٲعی کرو تۄہہِ برونٛہہ کنہِ پیش کہِ زال فِکرن ہٕنٛدۍ ییٚلہِ نال ولنے دوستو، یام دگ تیزی تہٕ دگدار ژلنے دوستو، بوز تمہِ وِزِ کٲنٛسہِ بیٚیہِ سٕنٛدِ دردِ جگرٕچ داستان، دگ ژلی پانے تہٕ سیٖنٕکۍ داغ بلنے دوستو۔ آج کے لیے اتنا ہی، ہمیں دیجیے اجازت، دیکھتے رہیے ڈی ڈی کٲشُر۔ خدا حافظ۔